اگر سرکارس یِم لوٗکھ ٲسۍ مارٕنۍ چھِس، اَسہِ دِیِن زہر، آبس منٛز ترٛٲیِن زہر، بم لگٲیِن، کپوارہ ڈسٹرکٹس مٲرِن۔ کیوں؟ آخر جواب کون؟ کوئی لب ہی نہیں ہلاتا ہے۔ ہم نے اپنی سرکار آج بنائی تھی، چنی ہوئی سرکار ہے ہمارے پاس، لیکن وہ لوگ بھی ٹس سے مس نہیں ہوتے ہیں، وہ لوگ بھی اس پر بات نہیں کرتے ہیں۔ کیوں؟ کیا وجہ ہے؟ ہندوارہ کو پست پشت چھوڑا گیا ہے۔ کیا بات کیا ہے؟ کیا مسئلہ ہے؟ اگر اپنی سرکار ہے، لوگوں کی سرکار ہے، پھر بات کوئی کیوں نہیں کرتا ہے؟ کیا ان کو منہ میں زبان نہیں ہے؟ ہمیں چلانا کیوں پڑتا ہے؟ ہم یہی چاہتے ہیں، اس کی انکوائری ہونی چاہیے اور ان لوگوں کو انصاف ملنا چاہیے۔ ہندوٲرِس منٛز کم سے کم 10 نفرن ہارٹ اٹیک۔ 10 منٛز بچاو نہٕ تتہِ وُنیُک تام کٕہٕنۍ۔ أسۍ بوزو کم سے کم 10 منٛز اکھ گوٚو ریکور تتہِ، تتہِ نہٕ اوس گوٚمُت کانٛہہ ریکور۔ وہاں پہ کوئی فیسلٹی ہی نہیں ہے۔ ہم جب بھی ادھر جاتے ہیں، وہاں پہ صرف اسٹوڈنٹ ہوتے ہیں، جن کو ادھر رکھا ہے کہ کیا بولتے ہیں اس کو، مطلب جو ادھر پڑھنے آتے ہیں، ان کو ادھر رکھا ہے۔ وہاں پہ کوئی سینئر ڈاکٹر ہوتا ہی نہیں ہے۔ ان کو جب فون کرتے ہیں، وہ اپنے کوارٹروں میں بیٹھے ہوتے ہیں، ان کو بولتے ہیں کیا پرابلم ہے، وہ بولتے ہیں ان کو وہی اسٹوڈنٹ ایسی ایسی پرابلم ہے۔ چیٹ پہ بولتے ہیں کون سی دوائی لکھنی ہے، لیکن ادھر کوئی سینئر ڈاکٹر اویلیبل ہوتا ہی نہیں ہے۔ ریاست کے وزیر اعلیٰ تک یہ بات پہنچنا چاہے اور وزیر صحت تک، مہربانی کر کے آپ کی وساطت سے کہ اس کی انکوائری کرے، اس کا ایک ٹیم بٹھائے اور جو اس میں ملوث ہے۔ اگر ہماری طرف سے کوئی غفلت ہوئی، ہماری طرف سے نیگلیجنس، تو we are presentable, we are accountable. جو بھی ہمیں بولے، ہم ایک کمیٹی بنائیں گے، جو بھی وہ چاہیں، ہم لوگ کوآپریشن۔ جہاں جس ملک میں، جس ریاست میں، جس قصبے میں، جس تحصیل میں، ڈسٹرکٹ میں رشوت کا بول بالا ہوگا، وہاں کیا انکوائری ہوگی؟ کون سا انکوائری ہوگی؟ کون کرے گا انکوائری؟ جب یہاں کرپشن کا بیڑا غرق نہیں ہوگا، تب کوئی انکوائری نہیں، کوئی انصاف لوگوں کو نہیں ہونا۔ پر وہ میڈیسن ہی نہیں اویلیبل تھا جو اس پیشنٹ کو چاہیے، جو اس کو امیجیٹ اس وقت دینا تھا۔ جب یہ لوگ پٹن پہنچ گئے تو وہاں پر ان کو کوئی اپنا ایک لڑکا ملا جو وہاں پر پرائیویٹ جاب کر رہا ہے۔ اس نے دو تین انجیکشن لائے اور ان کو دیے، بولا کہ نہیں، یہ اس کو چاہیے ہاسپٹل سے۔ پھر جب پرائیویٹ ہاسپٹل نورا میں یہ پہنچ گئے، وہاں پر ڈاکٹر صاحبان نے ان سے کہا جو اس کو میڈیسن وہاں چاہیے تھا جس سے اس کی جان بچ سکتی تھی۔ دیکھیے، ایسے 102 اگر وہ دکان سے لیتے تو وہ اس پیشنٹ کے لیے کوئی ایسی ضرورت نہیں۔ پیشنٹ کو ایئر وے کی ضرورت تھی اور کچھ ڈرگس وگس جو 102 میں، سٹل اگر کوئی 102 میں ایسی نیگلیجنس ہوئی ہو تو we will assess that, we will take them to task. یہِ موٗد اوترٕ پیٚتٕر تَتھ وَنان، مطلب، سُہ موٗد اَتھو مٔنٛزۍ۔ سُہ بَچے، تَتہِ ٲس نہٕ فیسلٹی، تَتہِ ٲسۍ لٔڑکہٕ زٕ، تِمَے ٲسۍ کَران شہر تامَتھ اورٕ یورٕ، باقٕے اوس نہٕ ڈاکٹر ایویلیبل اَسہِ تَتہِ کٕہٕنۍ۔ تِم ٲسۍ سٹوٗڈنٛٹ زٕ اَسہِ سۭتۍ، باقٕے اوس نہٕ اَسہِ تَتہِ ڈاکٹر ایویلیبل کٕہٕنۍ حظ۔ یہِ چھُ فضوٗلُک GMC حظ، یہِ چھُکھ ذبح خانہٕ اَتہِ بَنومُت۔ سُہ چھُ أکِس دالہِ سۭتۍ، سیٲسی دالہِ سۭتۍ کھٮ۪وان بَتہٕ۔ أسۍ چھِ گورمٮ۪نٛٹَس اپیٖل کران، گورنرَس، وزیر اعلیٰ ہس، وزیر صحتس، انکوائری گژھن اتھ۔ اگر اتھ انکوائری گژھِ نہٕ کینٛہہ، أسۍ چھِ تعزیتس سۭتۍ لٔگمٕتۍ۔ اسہِ گوٚو آز تعزیت اوس اسہِ 3 دۄہ۔ اور کۄلن گام گٲڑۍ مہرِ ہندوٲرِس کران سلام، سلام علیکم ہسپتالس۔ اتہِ چھُنہٕ خۄدایس باز کٕہٕنۍ۔ اَتہِ یُس ہاے ہاے۔ ہاے ہاے۔ ہاے ہاے۔ أسۍ حظ یُتھُے تور وٲتۍ، تَتہِ اوس نہٕ سیٖنیَر ایویلیبل کانٛہہ۔ تَتہِ ٲس لٔڑکی اَکھ حظ، سۄ ٲس تٔتی فون چلاوان۔ تٔمِس ووٚن اَسہِ، أمِس دِ نظر، گۄڈٕ چلوو تٔمۍ أڑِس گٲنٛٹَس فون، پَتہٕ دِژٕن نظر۔ دوٚپُن، أمِس کٔرِو ECG۔ یُتھُے أسۍ ECG وٲلِس نِش وٲتۍ، تٔمۍ کٔر تَتہِ بدتہذیٖبی۔ دوٚپُن، 20 مِنَٹ کٔرِو ویٹ۔ اَسہِ دوٚپُس، یہِ چھِ ایمرجنسی، أسۍ کیٛازِ کَرو 20 مِنَٹ ویٹ؟ دوٚپُن، تُہۍ گٔژھِو، کَس یہِ چھُو گژھُن، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ کِہیٖنۍ۔ سُہ حظ آو تورٕ تھپھ شیرنہِ اَسہِ۔ أسۍ ٲسۍ ترٛےٚ نفر، اَکھ اوسُس بہٕ تہٕ بیٚیہِ حظ اوس ییٚتی بیٛاکھ فرہاد۔ وۄنۍ حظ درٛاے أسۍ تورٕ تہٕ گٔے أسۍ بیٚیہِ ڈاکٹرَس نِش۔ تَتہِ حظ آو سُہ بیٛاکھ لٔڑکہٕ اَکھ ڈاکٹر، سُہ ووٚتھ تہٕ دِژٕن چِٹھۍ نظر۔ اَسہِ دوٚپ تٔمِس، أمِس دِ نظر، دوا دِ أمِس۔ سُہ ووٚتھ تورٕ، دوٚپُن، یہِ گوٚو گَرٕ نیُن، نَتہٕ نِیُن بارہمولہ، نَتہٕ نِیُن گَرٕ۔ ییٚتہِ نہٕ کِہیٖنۍ، تَتہِ اوس نہٕ کانٛہہ ڈاکٹر ایویلیبل۔ پَتہٕ حظ نیوٗ اَسہِ نٮ۪بر، نیٚبرٕ کَنہِ سَمکھیٛاو اَسہِ ڈاکٹر اَکھ، تٔمۍ دیُت أمِس دوا لیکھِتھ حظ۔ یہِ چھُنہٕ ناو پَے کہِ سُہ کُس ڈاکٹر اوس، تٔمۍ دیُت أمِس لیکھِتھ دوا۔ تَتہِ چھُنہٕ کانٛہہ۔ موٗدۍ زٕ موتھ راتھ۔ کیٛاہ اَکھ مُسلمٲنی فرض اوس نا تٔمِس ییٚتہِ تعزیتس یُن؟ کیٛاہ تٔمِس اوس نا یہِ فرض اَسہِ نِش واتُن؟ تٔمِس اوس نہٕ حظ فرض؟ لہذا زٕ لاش، زٕ موتھ کٔڑۍ اَسہِ راتھ عیٖذ دۄہ ییٚمہِ آنٛگنہٕ منٛز۔ یِم چھِ یتیٖم بچہِ، یِم یتیٖم بچہِ چھِ، وَلہٕ یَتھ، وَلہٕ یَتھ، وَلہٕ مےٚ نِش، وَلہٕ مےٚ نِش، وَلہٕ بُرہان مےٚ نِش۔ یِم پوش زٕ چھِ، نہ چھِ یِمن پتہ مول کیٛاہ چھُ، نہ چھِ یِمن پتہ موج کیٛاہ چھِ۔ یِم ٲسۍ راتھ عیٖذ دۄہ لا الہ الا اللہ محمد رسول اللہ بنہِ گول زالان، یِمن چھَنہٕ پتہ کینٛہہ۔ ہے یار، گرٕ کَنہِ بہٕ چھُس دَپان ڈاکٹر چھُنہ ییٚتہِ کانٛہہ، دوٚپُکھ نذیٖر صٲب چھُ۔ نذیٖر صٲبَس چھُ یہِ حظ یہِ لٲگِتھ، یہِ ماسٕک۔ بہٕ اوس نذیٖر صٲبَس، مےٚ دوٚپمَس، ہے، یہِ مَدرِ دِژ نظر، وۄنۍ لٔگۍ یَتھ تاونَس، یَتھ دِژ نظر، یہِ آو دوٗربیٖن ہٮ۪تھ، دوٚپُن، یہِ چھِ گٔمٕژ خۄدایَس حوالہٕ۔ نذیٖر صٲب اوس فون کَڑان چَنٛدٕ منٛز، یہِ چھُ کَران 8-10 ڈاکٹرَن فون، مگر أمِس چھُنہٕ فون تُلان۔ یہِ چھُ کَران واریاہ کوٗشِش یہِ، مگر اَندان چھُنہٕ أمِس بِچارَس، ٹوٹَل سے ٹوٹَل چھُنہٕ أمِس اَندان حظ کِہیٖنۍ۔ فاینٔلی چھُ یہِ مےٚ وَنان، دوٚپُن، ہے، تُہۍ کٔرِو کٲم، وٕنہِ چھِ 30-35% چانٕس، ژٕ کَر 108 کال، ایٚمبولینٕس یی، ژٕ تُلُن سا، یہِ واتناوُن ژٕ سرینگر، ژٕ مہٕ کَر ییٚتہِ ٹایم ضایع کینٛہہ۔ اَسہِ حظ کوٚر 108 فون، 108 وٲلۍ چھِ ڈِٹیل پرٛژھان، 10 مِنَٹ پیشَنٹ سٕنٛز حالات خراب، یہِ سنٛگروم وٲتۍ، پیشَنٹ لوٚگ تھوڑا موٗمٮ۪نٛٹ کَرنہِ۔ یِم چھِ دَپان اَسہِ، یِم چھِ گاران اَتھ ایٚمبولینسہِ منٛز اِنجَکشَن، اَتہِ چھِنہٕ کینٛہہ۔ ہَنٛدوارِ تہِ گٲرۍ یِمو، اَتہِ درٛاے نہٕ کینٛہہ۔ یِم چھِ وَنان، کُنہِ جایہِ رُکِو تُہۍ، اَسہِ چھِنہٕ اِنجَکشَن ترٛےٚ ضوٚرَتھ۔ یہِ کُس چھُ وَنان سٹاپ یُس اَتھ ایٚمبولینسَس منٛز آسان چھُ؟ آ، سٹاپ چھُنہٕ کٕہٕنۍ۔ نو سٹاپ، نو سٹاپ۔ اس میں ٹیکنیشن ہے جو ہندوارہ ہاسپٹل سے ہمارے اس 108 کی گاڑی میں چڑھا، بس۔ کوئی ڈاکٹر نہیں ہے، کوئی کچھ نہیں ہے، بس صرف سیمپل یہی لوگ تھے، یہی تین بچے تھے ہمارے ساتھ، بس سٹوڈنٹ تین۔ زٕ لٔڑکہٕ ٲسۍ ٹوٹل اَکھ مِنٹ، اَکھ مِنٹ۔ بس، بس۔ یِمے ٲسۍ اَسہِ سۭتۍ۔ اَمہِ جایہِ چھِ أسۍ دَپان، وۄنۍ کیٛاہ کَرو، اَسہِ آو دٮ۪ماغَس، اَسہِ دوٚپ، اَسہِ چھُ لٔڑکہٕ اَکھ حظ ییٚتہِ کُلَن گامُک، یہِ چھُ کَران اَتہِ، داوود احمد میٖر صٲب چھُ تٔمِس ناو، یہِ چھُ اَتہِ أکِس ہاسپِٹَلَس منٛز کٲم کَران، اَسہِ کوٚر أمِس فون۔ آ، أمۍ دوٚپ، آ، بہٕ دِمہٕ۔ اَسہِ دوٚپُس، ژٕ نیر اَتَتھ حظ سڑکہِ پٮ۪ٹھ، أمۍ أنۍ اِنجَکشَن ژور پانٛژھ۔ چھِ اَنان روڈَس منٛز، ایٚمبولینس۔ آ، روڈَس منٛز۔ پَتہٕ یِم اَسہِ تِم زٕے کٔرِکھ تِم، باقٕے ترٛےٚ دِتۍ اَسہِ پَتہٕ ہَسپَتال والٮ۪ن، اَسہِ دوٚپُکھ، کٲنٛسہِ ما پٮ۪نو نہٕ یِم ضوٚرَتھ۔ تہٕ دِتۍ تِمنٕے، تھٲے تٔتھۍ ایٚمبولینسہِ منٛز۔ اَمہِ پَتہٕ وٲتۍ أسۍ نوٗرا، نوٗرا گٔے أسۍ، تَتہِ چھِ تِم دَگان کَلہٕ، دَپان چھِ، ہاے افسوٗس، أمِس ہسا ٲس کیٛاہ تام ریسٹ اوس أمِس کَرُن، دٮ۪ماغ یَتھ نَستہِ کِنۍ ترٛاوُن۔ یہِ کیٛازِ چھُکھ نہٕ ترٛوومُت؟ بہٕ چھُس تِمَن دَپان، تَتہِ نہ حظ اوس نہٕ ڈاکٹر ایٚویلیبٕل کِہیٖنۍ۔ أمۍ چھِ وَنان، جِناب عالی، وۄنۍ کَرو أسۍ ییٚتہِ، یُتھُے حظ یِمو یہِ سِکِن ٹیسٹ، یہِ کوٚرُکھ یہِ CT scan. آ، یُتھُے یِمو یہِ کوٚر، ریٖل کٔر، ٹی وی، باقٕے سارے فارملٹیٖز کَرٮ۪کھ اَتہِ پوٗرٕ۔ یِمو حظ ترٛوو أمِس کیٛاہ تام، یِمو ووٚنُکھ اَسہِ، تُہۍ پیٲرِو 10 مِنَٹ۔ 10 مِنَٹ پٮ۪ٹھ چھِ یِم وَنان، ہے نہ سا نہ، تُہۍ کٔرِو کٲم، نِیِو پیشَنٹ تُہۍ صوٚوُر، أمِس لَگَن 8-10 دۄہ، یہِ ہسا گژھِ ٹھیٖک۔ یُتھُے حظ صوٚوُر أسۍ وٲتۍ، یہِ گوٚو خۄدایَس حوالہٕ۔ GMC چھُ یہِ ناو۔ یہِ وٲلِو حظ اَتھ یہِ بورڈ تُہٕنٛدِ وساطت، یہِ وٲلِو اَتھ بۄن۔ یہِ چھُس بہٕ گُزٲرِش کران عوام کہِ طرفہٕ، عوام کہِ طرفہٕ، یہِ بورڈ وٲلِن اَتھ، لوٗکَن مہٕ مٲرِن ہَنٛدوارِ۔ کۄپوارِ کِس چھِ ریفر کران GMC Handwara. اَتہِ چھِ نیر سا وَٹایَن ووت، ٹٕر تہٕ مۄکلیو موٗد۔ نیر سا واپس۔ ٹھٔہر حظ۔ اَتہِ پٮ۪ٹھ چھِ تُلان تہٕ کوٚر لولاب تہٕ کرٛالہٕ پوٗر، کرٛالہٕ گُنٛڈ، لنگیٹ، کلاروٗس۔ اَتہِ چھِ نیر سا، نیر سا، نیر سا، نیر سا، ہورٕ سپرنٹنڈنٹ، میڈیکل سپرنٹنڈنٹ صٲب جاوید، مےٚ چھُنہٕ پتہ، مےٚ چھُنہٕ اعجاز صٲب۔ مےٚ ؤنۍ تَن سۄ اَکھ کَتھ، ییٚتہِ گوٚو اَسہِ ذرا، یہ کون سی بڑی بات ہے؟ اور أسۍ والون سُہ بورڈ تَمہِ پٮ۪ٹھ۔ سُہ کرو نہٕ أسۍ بیٚیہِ سُے ڈسٹرکٹ ہسپتال یُس آسہِ، اَسہِ چھُ سُے ضوٚرَتھ۔ ژوگُل، بہترین فیسلٹیز ژوگُل میں ہے۔ آپ میرے ساتھ آئیے رات کے 11 بجے، 12 بجے۔ ڈاکٹر چار چار پانچ پانچ وہاں اویلیبل ہے۔ اور ہندوارہ میں ہمیں رات کے 11-12 بجے جب ہم جانا پڑتا تھا ہاسپٹل، وہاں کوئی نرس انجیکشن کرنے کے لیے بھی نہیں ہے۔ اس لیے بہٕ چھُس قدم بڑھائیں گے۔ ظلم کو مٹائیں گے۔ قدم قدم بڑھائیں گے۔ ظلم کو مٹائیں گے۔ قدم قدم بڑھائیں گے۔ ظلم کو مٹائیں گے۔ ہائے ہائے۔ آوازِ، ہائے ہائے۔ آوازِ بُلند تُہٕنٛدِ وساطت، ڈپٹی کمشنر کپوارہ۔ 20 ؤری گٔے أمِس أکسٕے جایہِ۔ کہ اس نے نیند لگائی یا نیند کی گولی کھائی۔ اور کباڑ خانہ یہاں ہندوارہ میں، جس کا نام ان لوگوں نے GMC رکھا ہے، آپ GMC Baramulla جاؤ، وہاں انتظامات دیکھو، وہاں کی مطلب یہ سا یہ ڈاکٹر دیکھو، وہاں کی نرسیں دیکھو، وہاں کی دوائی دیکھو، فیسلٹی دیکھو، صفائی دیکھو، اور اس کے بعد آپ ہندوارہ میں آ جاؤ اور ہندوارہ کے حالات خود بیان کرتا ہے۔ سپرنٹنڈنٹ ہندوارہ، سپرنٹنڈنٹ ہندوارہ، جس کو آج 10 سال ہو گیا اور نہ اس کے خلاف آج تک کسی ٹرانسفر نہیں ہوئی، اور یہ لوکلٹی میں ڈاکٹروں کو پرائیویٹ بزنس کرواتے تھے اور اس سے کمیشن کھاتے تھے۔ میں وثوق سے کہتا تھا، وہ کمیشن لیتے تھے ڈاکٹروں سے، وہ ڈاکٹر پرائیویٹ کلینک چلا رہے تھے ہندوارہ میں۔ اور ان کے خلاف، ایک منٹ، ہم چاہتے ہیں یہاں کے ریاست کے، أمۍ سٕنٛز رشتہٕ دار، أمِس آو ہارٹس تھوٚپ حظ، سُہ تُجِکھ، سُہ نِیَکھ ہندوور۔ وۄنۍ ییٚلہِ سُہ توٚت وٲژ، تَتہِ چھِ آسان یِہوٚے نذیٖر صٲب، تیٚلہِ کٔرِو ہسپتالے تٔمۍ سٕے حوالہٕ، سپرنٹنڈنٹ تہِ بنووُن یِہوٚے۔ سُے بنٲیِو، سُہ چھُ بِچارٕ آسان 24 گھنٹہٕ۔ تٔسۍ کٔرِو یہِ حوالہٕ۔ نذیٖر صٲب چھُ آسان تَتھ واحد۔ نذیٖر صٲب تٔمِس وَنان، بابا، یہِ چھُ کران وٕنکیٚنَس تہِ فون۔ ژےٚ چھُے ہارٹَس آمُت تھوٚپ، مگر مےٚ چھُنہٕ ہارٹ ڈاکٹر ایویلیبل۔ اور یِہوٚے آو اَسہِ وَننہٕ، دَپان، اَتہِ ہسا چھِ 8 دۄہَن منٛز اَکھ دۄہ بیٚہوان ہارٹ ڈاکٹر، 1 مِنٹ۔ 8 دۄہَن منٛز اَکھ، 8 دۄہَن کۭتیاہ پیشنٹ یِن اور ہارٹ پیشنٹ وٲلۍ؟ تِم کۭتیاہ موٗدۍ؟ کوئی ڈاکٹر ڈیوٹی پر نہیں تھا، کیا وجہ ہے؟ وہاں پر CCTV camera وہ چیک کیجیے۔ ہم اعلیٰ جو حکام ہمارے ہیں، چاہے DC میم ہے، ڈائریکٹر صاحب ہے، یا ہمارے جو وزیر اعلیٰ صاحب ہے، یا ہماری جو وزیر صحت جو ہماری سکینہ یتو میم ہے، اس سے ہم اپیل کرتے ہیں آپ کی چینل کی وساطت سے کہ اس کی انکوائری کر لے تاکہ صحیح سامنے آ جائے، کیونکہ وہاں پر آپ دیکھ لیجیے، وہاں علاج کے لیے جاتے ہیں اور لوگ وہاں سے نکلتے ہیں مر کر۔ آخر کیوں؟ لوگ چاہتے ہیں اس کی انکوائری ہونی چاہیے تاکہ لوگوں کے سامنے یہ آئے کہ اس کا ذمہ دار کون ہے، اس کو سزا ملنی چاہیے۔ باقی ہم کچھ نہیں چاہتے ہیں۔ کلن گام امن پسند گاؤں ہے، یہاں ہمیشہ لوگوں نے امن کا ساتھ دیا ہے، اور یہاں کے ذی عزت شہری، جب بھی کوئی پرابلم ایڈمنسٹریشن کو ہوتی ہے کہیں سے بھی، تو یہاں کے ذی عزت شہری، یہاں کے یوتھ، وہ آگے آگے ہوتے ہیں۔ اور انہوں نے 90% الیکشن میں ووٹ ڈالے ہیں، ہر ایک الیکشن میں انہوں نے بڑھ چڑھ کر حصہ لیا ہے، اور یہ لوگ آج انصاف کے لیے ترس رہے ہیں اور انصاف چاہتے ہیں۔ لہٰذا DC میم سے چاہتے ہیں وہ یہاں پر آئے اور ان لوگوں کے تکلیف دیکھ لے، ان لوگوں کے مصائب اور مشکلات دیکھ لے۔ یہاں پر آپ دیکھ لیجیے، چھوٹے چھوٹے بچے ہیں، وہ وہاں پر کھیل رہے ہیں، ان کو پتہ ہی نہیں ہے ہمارا والد صاحب کہاں ہے، ہماری دادی کہاں ہے، ہمارے جو رشتہ دار ہیں۔ یہاں پر ایسے کئی واقعات ہوئے اس ہاسپٹل میں اور کوئی پرسان حال، کوئی پوچھنے والا نہیں ہے۔ آخر بچے کی، تو اس کے ساتھ ان کی والدہ کی بھی ڈیتھ ہو گئی۔ یہ ایک انفارچونیٹ ڈیتھ ہے۔ تو اس میں آپ کو ہسٹری میں بتا دوں، اس بچے کو تقریباً سنڈے کو صبح 8 بجے، اسی کے 8 بجے سے پہلے لایا گیا۔ تو امیڈیٹلی جو ہمارے جونیئر ریزیڈنٹس تھے کیجولٹی میں، انہوں نے ان کو دیکھا ہے۔ تو امیڈیٹلی پھر پیشنٹ کو ریفر کیا ٹراما روم میں۔ ٹراما روم میں جہاں کچھ ایمرجنسیز ہماری ڈیل ہوتی ہیں، تو وہاں پہ لیا۔ تو امیڈیٹلی فزیشن آن کال، جو ہمارے ڈاکٹر نذیر صاحب آن کال تھے، ان کو بلایا ہے۔ تو پیشنٹ کو اسیس کرنے کے بعد، ECG کرنے کے بعد پتہ چلا کہ پیشنٹ کو کارڈیک اریسٹ ہے۔ کارڈیک اریسٹ، یہ دو طرح کے ہارٹ کی پرابلم ہے، ایک تو مایوکارڈیل MI اور cardiac arrest. Cardiac arrest conduction defect ہوتا ہے۔ پیشنٹ کو کارڈیک اریسٹ تھا۔ کارڈیک اریسٹ مطلب پیشنٹ وینٹریکولر ٹیکیکارڈیا میں تھا، جو بڑی سیریس پرابلم ہوتی ہے۔ تو ڈاکٹر نذیر نے امیڈیٹلی پیشنٹ کو CPR دیا ہے، ALS دیا ہے، سب کچھ دیا ہے جو بھی اویلیبل ٹریٹمنٹ تھا ہمارے پاس۔ تو اس کے بعد patient needs immediate ICU setting جو ہوتی ہے، ICU setting, اور پیشنٹ کو ICU میں وینٹیلیٹر پہ ڈالنا ہوتا ہے۔ تو ابھی ہمارے پاس، ہمارے سسٹم میں وہ ICU نہیں ہے، میڈیکل ICU نہیں ہے، جہاں پہ وینٹیلیٹرس ہو، جہاں پہ اسٹاف ہو، جہاں پہ وہ ہو۔ تو سب کچھ ٹریٹمنٹ کرنے کے بعد ڈاکٹر صاحب نے پیشنٹ کو پھر ریفر کیا ہے۔ Every treatment was given، جو بھی ڈرگز تھے، جو بھی تھا، سب کچھ دیا گیا پیشنٹ کو۔ اب یہ انفارچونیٹ ہے، ایسی ڈیتھ نہیں ہونی چاہیے، but patient was in cardiac arrest۔ تو کارڈیک اریسٹ ایک مطلب سیویئر ڈیزیز، سیویئر پرابلم ہوتی ہے۔ میں نے آپ کو پہلے ہی بتایا، اگر مایوکارڈیل انفارکشن ہوتا تو پیشنٹ کو زندہ رہنے کے لیے بہت چانسز تھے، لیکن ایک کارڈیک اریسٹ میں فیٹل ہوتے ہیں، یہ بڑا فیٹل ہوتا ہے۔ بٹ اس کے لیے ایک ہائیلی سوفسٹیکیٹڈ ICU ہونا چاہیے، کیتھ لیب ہونی چاہیے، باقی چیزیں ہیں جو ہمارے GMC میں ان پروسیس ہے، وہ کب تک ریڈی ہوگا، تو that we are on it۔ Families کی گرجز ہیں، ان کے کچھ کمپلینٹس ہیں، we will address those complaints۔ ان کا حق ہے پروٹیسٹ کرنا۔ ہم اس کے علاوہ اور کیا بتا، اب میرے ساتھ ہی ہیں، ڈاکٹر صاحب نے بڑے آرام سے وہیں پہ تھے، بالکل پیشنٹ کو دیکھا ہے۔ اگر In fact, I received the patient. انہوں نے ہی ریسیو کیا پیشنٹ کو۔ کیا تھا، میں راؤنڈ ایمرجنسی کا ختم کیا تھا، تو میں ابھی جونیئر ریزیڈنٹ کو نا ایکسپلین کر رہا تھا کہ باقی کیا کیا ایشو ہے وارڈ میں، ایمرجنسی وارڈ میں۔ تو اسی دوران یہ آئے چار آدمی لے کے اس لڑکے کو۔ تو فارچونیٹلی میں وہیں تھا، I was the person who received this patient۔ تو میں نے ان کو بولا کہ یہ کیا لگتا ہے آپ کا؟ انہوں نے بولا کہ نہیں، ہم نے ان کو دیکھا، راستے پہ پڑا گرا ہوا تھا، تو ہم وہاں ہمسایہ ہیں ان کے۔ تو یہ تھا کہ پھر میں نے ECG immediately وہیں پہ کروایا، تو دیکھا he has arrest, he has no۔ After that ہم نے اس کو شفٹ کیا وہاں in a trauma room में, where we followed the protocol for the cardiac arrest. तो फॉर्चुनेटली इसका जो ये ब्रीदिंग भी वापस आ गया और पल्स वो भी आ गया। तो after that, he needed the ICU care, ventilator support. For that we shifted him to the higher center. तो फिर he was put on ventilator as per the sources there. Sources, he was put on ventilator, and after that ventilator, they have decided that hospital to shift him to SKIMS. Unfortunate है, my condolences are with the family, we are with them. अगर वो चाहते हैं कि कोई इन्वेस्टिगेशन हो जाए, कुछ भी नेग्लिजेंस हमारी तरफ से, वो हम, we are accountable, हम जवाबदेह हैं।